دل چھم دادٮ۪ن دوا۔ ژٕے زندگی ہُنٛد چھُکھ مےٚ مُدا۔ چٲنی نظر چھم دادٮ۪ن دوا۔ ژےٚ روٚس مےٚ ونتہٕ۔ آز کیٛاہ سا گوٚو ژیر؟ خبر ہم آسنا وٲتمٕتۍ پوینٹس پٮ۪ٹھ۔ گۄڈٕ کرٕ بہٕ تِمن فون۔ The number you are calling is currently switched off. ییٚمِس تہِ چھِنہٕ کار کرنس غرض کینٛہہ، یہِ لگہِ نہٕ اتھ کامہِ۔ کرٕ بہٕ بیٚکِس فون۔ ہیلو۔ باس، کٔرِو حُکُم۔ او، ژٕ ووتکھا ٹھِکانس پٮ۪ٹھ؟ باس، سوری، بہٕ ہٮ۪کہٕ نہٕ آز یِتھ کینٛہہ۔ او، کیٛاہ چھُکھ وَنان؟ یہِ کیٛاہ گوٚو؟ ژٕ ہٮ۪کَکھ نہٕ وٲتِتھ کینٛہہ؟ او، مےٚ چھُ آز سۭتۍ خانٛدر تہٕ بہٕ چھُس تٔتی۔ اَدٕ بہٕ کیٛاہ کَرَے کُنسٕے زٔنِس؟ ہے، بہٕ ہسا سوزَے پَنُن بوے شیر خان۔ او، ییٚتہِ نہ چھُنہٕ اوم ٹھوٗل لگان، اَتھ ہا گژھِ پۄختہٕ نفر آسُن۔ سُہ چھُ مےٚ تھوٚومُت ہیٚچھنٲیِتھ، لۄکچہِ مۄکچہِ ژوٗرِ چھُ سُہ کران، سُہ چھُ ٹرین نفر۔ او، مگر یہِ نہ سُہ گڑبڑ کینٛہہ کرِ۔ ہے، نہ سا، تٔمۍ سٕنٛز فُل ذِمہٕ دٲری گٔے مےٚ مَتھِ۔ بس۔ چلو ٹھیٖک چھُ، مگر جلدی وٲتۍ زِ اورٕ واپس۔ بہٕ دِمَے ہفتہٕ کھنٛڈ ییٚتہِ، ییٚتہِ چھِنہ مےٚ سۄن وۄن واتہِ، سورُے چھُنہ ہڑپ کرُن۔ یِم بیٚہناوَکھ بہٕ سوٗرَس پٮ۪ٹھ، سوٗرَس پٮ۪ٹھ۔ او، ٹھیٖک چھُ تیٚلہِ، مگر یہِ سۄن وۄن تمام أنۍ زِ تُلِتھ۔ بس، ژٕ روز بے فِکر، یِم تھاوَکھ بہٕ سوٗرَس پٮ۪ٹھ بیٚہنٲیِتھ۔ خبر گژھِ فِکرِ ترُن کٔمِس زامتٕرِس سۭتۍ پیوٚو اَسہِ پالا۔ شاباش، شاباش، یِمَے کامہِ چھِ کرنہِ۔ چلو، چلو، بیٚہہ وٕنکیٚنَس، ہا؟ ٹھیٖک چھُ، ٹھیٖک چھُ۔ اوکے، بس۔ سلام باس۔ سلام، سلام۔ وۄنۍ نیرو تیٚلہِ۔ او، بِہِو تُہۍ 1 مِنٹ گۄڈٕ۔ کیٛاہ؟ ژٕ وَن تہٕ مےٚ، ایکسپیٖریَنس چھا کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ ہے، بہٕ چھُس ژھٕنان أچھَن سۄرٕ۔ بہٕ چھُس نِوان واجہِ اوٚنٛگجہِ ہٮ۪تھ۔ اچھا۔ بٔٹوٕ ؤٹوٕ تہِ ماران۔ بہٕ چھُس نِوان کَنو منٛز دوٗر، کَنہٕ پھٮ۪ژ ہٮ۪تھ۔ مےٚ چھُنہٕ پَیی لگان۔ نہ، پٔزۍ پٲٹھۍ شوٗبی ژےٚ شیر خان ناو۔ وۄتھ، أسۍ نیرو کامہِ۔ ؤتھِو باس تیٚلہِ۔ آز لگہِ گاڈن سۭتۍ مزٕ ہاکس۔ السلام علیکم موجا۔ وعلیکم السلام۔ ہے موجا، ٹھیٖک چھُو حظ؟ ٹھیٖک پٲٹھۍ۔ تُہۍ چھِوا گوٚبرو ٹھیٖکٕے؟ اہن حظ۔ آ، ٹھیٖک، اَصٕل پٲٹھۍ۔ ژٕ کیٛازِ حظ کُنسٕے زٔنِس ییٚتہِ بِہِتھ؟ باقٕے کَتہِ چھِ؟ تِم گٔمٕتۍ نٮ۪مازِ، آز اوس نا جمعہ۔ تِم چھِ سٲری نٮ۪مازِ۔ ہے موجا، اَسہِ گژھِ پھل مۄٹھا۔ اَدٕ عٲش کٔرِتھ، بہٕ ترٛاوو تۄہہِ پھل مۄٹھ۔ خۄدایَن ہے سوٗزمُت چھُ، تِمو کیٛازِ نہٕ؟ أتی بِہِو میون گوٚبُر، چایہِ کَپا چیٚیِو تُہۍ گۄڈٕ؟ ہے نہ حظ، چاے چٮ۪مو نہٕ کینٛہہ۔ چاے چیٚیِو نا؟ نہ، نہ، نہ۔ یو، وٲج وٕچھ سا ژٕ کیٛاہ چھَس لٲگِتھ۔ یو، زبردست۔ او، ڈایمنڈٕچ آسہِ، کم سے کم آسہِ لَچھِچ۔ یو، پٮ۪ٹھٕ چھِ یہِ کُنُے زوٚن، أسۍ ہٮ۪کو سٲلِم صاف کٔرِتھ ییٚتہِ۔ یو، ہاو پَنُن کمال، بہٕ وٕچھ نا وۄنۍ۔ ہے، وٕچھ ژٕ باس، مےٚ یَتھ کیٛاہ یِیہِ۔ رَٹ ژٕ یہِ۔ رَٹ ژٕ اَتھ منٛز یہِ۔ بہٕ ترٛاوٕ پانَے، بہٕ ترٛاوٕ پانَے۔ اے، مےٚ نیوٗ مےٚ شاید کُنُے ژٔٹِتھ۔ اے، وٲج تہِ نِنو۔ اے، یِم کَمو بَلایو ٲسۍ، یِم ٲسیا لُٹیرٕ کِنہٕ یِم ٲسۍ بیٚچھوٕنۍ؟ اے، میٛانہِ خۄدایا، اے، کیٛاہ سانہِ کٔشیٖرِ منٛز تہِ چھا یِم واقعات گژھان؟ اے، یہِ اوس نا پِروار۔ اے، میٛانہِ خۄدایا، آ، کَنَس ہا کٔرنَم دَگ۔ آ، گوٚو شوٗد۔ آ، گوٚو شوٗد۔ تۄہہِ آو نہ میٛانہِ بُڈٕ ماجہِ ہُنٛد کانٛہہ ہار۔ اے، میٛانہِ خۄدایا، کَرُکھ وۄنۍ پننُے ہدایت۔ باس، وٕچھتھا ژےٚ میون کمال؟ نہ، پٔزۍ پٲٹھۍ چھُکھ ژٕ شیر خان۔ اَدٕ کیٛاہ اوسَے وَنان؟ وۄنۍ تھٔکۍ أسۍ عام ژوٗر کٔرۍ کٔرۍ، وۄنۍ ترٛاوو أسۍ ڈایریکٹ گورمٮ۪نٛٹَسٕے ڈاکہٕ۔ ہے نہ نہ باس، یہِ چھِ رِسکی کار۔ او بیکلا، یَتھ کارَس منٛز نہٕ رِسک آسہِ، تَتھ کُس مَزٕ چھُ؟ وۄتھ۔ پَکھ تیٚلہِ باس۔ ارے او گوری، ذرا میرا بیلٹ لاؤ، جیل جانے میں دیر ہو گئی۔ اَتہِ چھا چٲنۍ چیٖز یِوان اَتھِ؟ خبر کَتھ اَندَس چھِ لگومُت۔ اب لایا کہ نہیں؟ رَٹ لگاو یہِ۔ ارے؟ یہِ چھےٚ اَصٕل ژےٚ۔ بیلٹ کے بدلے لائی ڈوری، شرم نہیں آئی گوری؟ مےٚ لَگ پٲرِم کَرُن۔ یہِ نہ چھُے نہٕ ژےٚ تھانہٕ، یہِ چھُ میون گَرٕ۔ ارے؟ جیلر کو تھپڑ، ارے وہ بھی دوسرا۔ گورنمنٹ کو اس دن غلطی ہو گئی تھی، میرے بدلے میں تجھے پولیس والے ہونا چاہیے تھا۔ دوٚپمَے نا اَکہِ لَٹہِ کَر کٲشِر پٲٹھۍ کَتھ، مےٚ لَگ مےٚ پَے۔ باپ رے۔ ہے، ژٕ وَن تہٕ مےٚ، ژھاوجٮ۪ن دِیُتھا پھل کِنہٕ نہ؟ یِم ما چھِ کرٛٮ۪کھ کرٛٮ۪کھ کران؟ ہے، دیُتمَکھ نَے اوٚتانی۔ ہے، نظر دِ، تِم کیٛازِ کرٛٮ۪کھ کرٛٮ۪کھ کران؟ نیر، نیر، نیر۔ پَکھ جلدی، پَکھ جلدی، اَکُے نَگ۔ کَڑنہٕ ژٕ یہِ۔ ہے، اَدٕ وَنہٕ بہٕ کینٛہہ۔ او، کَڑنہٕ جلدی، بیٚکِس جایہِ چھُ واتُن۔ ہے، یہِ کیٛاہ ہا؟ رُک جاؤ، اوئے۔ دن دہاڑے پولیس والے کے گھر میں چوری۔ ارے چھوڑو۔ اوپر سے سینہ چوری۔ ہم انگریزوں کے زمانے کے جیلر ہیں۔ ہاں، ہاں۔ چلو۔ کیٛاہ کوٚر؟ اَسہِ کٔر ژوٗرٕے حظ، بیٚیہِ کیٛاہ؟ او، شُکُر کر، شُکُر۔ أسۍ ما ٲسۍ سٲلِم گرے لوٗٹِتھ پتہٕ۔ ژےٚ چھے نا پتہ سٲنۍ؟ آ، اتنی سینہ زوری۔ آپ کو شرم نہیں آتی چوری کرتے ہوئے؟ وہ بھی جیلر کے گھر میں۔ اب جیل کی ہوا کھاؤ گے نا تو پتہ چلے گا۔ ہے، ترٛاو سا یَلہٕ، اَسہِ کیٛاہ کوٚر؟ چھوڑو اس کو۔ ہے، وۄنۍ کیٛاہ سا کرو؟ اس کو چھوڑو۔ ہے، ترٛاو سا یَلہٕ۔ یَتھ ہا چھِ بے روزگٲری، بیٚیہِ وۄنۍ کُس کارا کرو؟ میں آپ کو جیل لے جاؤں گا، ہم انگریزوں کے زمانے کے جیلر ہیں۔ اَمے کامہِ سۭتۍ چھُ بوٚڑ مُجرِم بنان۔ اے، اے، چھوڑو۔ اے، چھوڑو۔ اے، چھوڑو اس کو، اس کو چھوڑو۔ اس کو چھوڑو۔ اس کو چھوڑو۔ ہاں؟ بکرے کو تو میں نے بچا لیا۔ اوئے، یہاں تو کوئی بکرا ہی نہیں ہے۔ یِمو نِمٕتۍ سٲری ژھاوٕلۍ اَکہِ اَکہِ ژوٗرِ۔ ہے، وۄنۍ کیٛاہ کَرٕ بہٕ؟ زَنانَے مارِ۔ وۄنۍ کُس جواب دِمہٕ بہٕ تٔمِس؟ مگر بہٕ تہِ ترٛاوَکھ نہٕ یِم کینٛہہ۔ ہم بھی تو انگریزوں کے زمانے کے جیلر ہیں۔ ہا ہا۔ مچائے شور، یہ چور، چور، چور مچائے شور، چور مچائے شور۔ او بال بالا بچے۔ او، اَدٕ کیٛاہ؟ او، آز ہا سمکھے مےٚ گۄڈٕنِچ لَٹہِ یُتھ نفر۔ او، آز ہا رَچیکھ۔ او، بس، اَسہِ چھِ پَتَے۔ او، سا بیٚیہِ۔ او، ژوٗرِ۔ یہ چور، چور، چور مچائے شور۔ کہاں چھپ گئے؟ آخر ہم سے بھاگ کے جائیں گے کہاں؟ ہم تو ان کو پکڑ ہی لیں گے اور اس رسی میں جکڑ ہی لیں گے۔ ہم انگریزوں کے زمانے کے جیلر ہیں۔ کہاں چھپ گئے؟ ابھی ابھی تو یہیں سے بھاگے تھے۔ میں بھی چھوڑنے والا نہیں۔ ہم انگریزوں کے زمانے کے جیلر ہیں۔ او، بیٚیہِ اَکہِ لَٹہِ بَچے۔ ژھٕن سُہ بَلاے أمِس تانۍ اَتھِ، پَکھ أسۍ ہا ژَلو۔ مچائے شور، یہ چور۔ ہے باس، سٮ۪ٹھاہ تھکرٲے أمۍ۔ مےٚ باسان ہفتہٕ کھنٛڈ کرو وۄنۍ چھُٹی۔ او، ٹھیٖک حظ چھُکھ وَنان، بہٕ تہِ ہا تھوٚکُس واریاہ۔ ہے، اَدٕ کیٛاہ؟ او، بَڑٕ خطرناک نفر سَمکھیو آز۔ مچائے شور، یہ چور۔ مجھ سے بچ کے جاؤ گے کہاں؟ ہاں، ہاں، کیا لگا تھا؟ جیلر کے گھر میں چوری اور میں تمہیں چھوڑوں؟ ہو ہی نہیں سکتا۔ اے معٲفی۔ اے معٲفی۔ اے معٲفی۔ اے چار بس کر، چار بس۔ ہم انگریزوں کے زمانے کے جیلر ہیں۔ ہاں، ہاں۔ اے، چھوڑو ہم کو۔ اے، چھوڑو۔ ارے، معافی دو ہم کو۔ مےٚ ؤنۍ تو تُہۍ گۄڈٕ اکھ کتھ، تُہۍ ہٹا کٹا جوان چھِو، تۄہہِ کیٛازِ کٔرِو یہِ ژوٗر؟ وۄنۍ کیٛاہ حظ کرو، یتھ کشمیٖرس منٛز چھُنہٕ روزگار بنٲنی، توے گٔے أسۍ مجبوٗر ژوٗر کرنہٕ خٲطرٕ۔ ہے، روزگارس پتہٕ کیٛاہ چھُکھ؟ ژےٚ بنی نا موٚزوٗرۍ کرٕنۍ کُنہِ جایہِ؟ ہے، وۄنۍ کیٛاہ حظ؟ فارم چھِنہٕ آز کُنہِ بَران، تَتھ چھِ آسان گۄڈَے بٔرمٕژ رِشوت أمیٖر لُکو۔ ہے، ییٚتہِ کَتہِ حظ چھِ سٲری لگان نوکری؟ پَنُن بِزنِس کٔرۍزیو کھڑا۔ ہے، تیٖتیٛاہ کَتہِ حظ چھِ پونٛسہٕ؟ اَسہِ حظ کَرے وۄنۍ شارٹ کٹ استعمال۔ اَسہِ دوٚپ، یِتھَے پٲٹھۍ وۄتھو راتو رات تھوٚد۔ ہے، یِتھ پٲٹھۍ کیٛاہ؟ یہِ چھُ اِسلامَس منٛز حرام، تُہۍ ہے مُسلمان چھِو، پَتہٕ پَزیو وۄنۍ ژوٗر کَرٕنۍ۔ تیٚلہِ کٔرۍزیو موٚزوٗرۍ اَمہِ کھۄتہٕ۔ ٹریکٹر چلٲیزیو یا دُکانَس روٗزیو سیلٕز مین کٲنٛسہِ۔ یہِ کیٛاہ چھُو کَران تُہۍ؟ یہِ سراسر غلط چھُ۔ ہے جیلر صٲب، وۄنۍ حظ گٔے معٲفی، أزکہِ پٮ۪ٹھ حظ کرو نہٕ أسۍ یہِ غلطی۔ أزکہِ پٮ۪ٹھ حظ پکو أسۍ رٕژ وتھِ پٮ۪ٹھ، وۄنۍ حظ گٔے معٲفی۔ اَسہِ ترٛاو حظ یَلہٕ۔ مگر بہٕ کِتھ پٲٹھۍ کرٕ بروسہٕ، بلکہِ تُہۍ پگاہ بیٚیہِ ژوٗر کٔرِو؟ ہے جیلر صٲب، اَسہِ حظ گوٚو پننہِ غلطی ہُنٛد احساس، وۄنۍ حظ کرو نہٕ أسۍ زٕہٕنۍ۔ ہے ژٕ کر حظ بروسہٕ اَسہِ پٮ۪ٹھ، أسۍ حظ آز دِ ژٕ اَسہِ معٲفی۔ أکِس شرطس پٮ۪ٹھ ہا ترٛاوو بہٕ تۄہہِ آز یَلہٕ۔ کیٛاہ حظ شرط چھُ؟ آیندٕ چھو نہٕ تۄہہِ ژوٗر کرٕنۍ کینٛہہ، بیٚیہِ ییٚمِس تۄہہِ مال چھُو نہٕ نِمُت وُنیُک تام، تٔمِس کٔرِو تُہۍ سُہ واپس۔ ٹھیٖک حظ چھُ، أسۍ حظ کرو واپس۔ یہِ چھا وعدٕ؟ ہے، وعدٕ حظ، وعدٕ حظ۔ چلو ٹھیٖک چھُ۔